ہے ما، افسوس کی بات۔ کیٛاہ کیٛاہ چھُ پٮ۪وان وۄنۍ یِمو وَنان غار چشمہ وٕچھُن؟ ہے، یَنہٕ یہِ لاک ڈاوُن گوٚو، یَپٲرۍ ہا مےٚ کُن، مےٚ کُن، مےٚ اورٕ لَبَن کَتھ چھُکھ وٕچھان، مےٚ کُن۔ یہِ لاک ڈاوُن نہ گوٚو نہٕ صرف ژےٚ یوت کینٛہہ، یہِ گوٚو مےٚ تہِ۔ بہٕ چھَس نا یَتھ گَرَس منٛز، پانہٕ چھُ آسان بٲژ وٕچھان خبر کیٛاہ بَلاے بٔلِتھ یِمَن موبایِل فونَن پٮ۪ٹھ۔ ہیا، مےٚ تھٲیزِ توتہِ ٹی وی یَلہٕ، بہٕ ہسا تُہۍ چھَکٕر تہٕ رۄپَے وٕچھان۔ بہرحال، بوز قصے دِلے نادان تہٕ وۄنۍ سٲنِس زمانس منٛز گوٚژھُکھ وٕچھُن ہزار داستان اوس آسان، اَتہِ اوس أہدۍ رازٕ یِوان، شرمن کشمیر، ہاے ہاے، دَپان مزہرٕکۍ ڈرامہ، یا گژھکھ وٕچھُن۔ پتہٕ گٔے سٲرسٕے ڈرامہٕے تہٕ وۄنۍ کیٛاہ وَنَے۔ تۄہہِ گوٚوٕ آز یہِ OTT، نہ چھُ کانٛہہ وٕچھنَس، نہ کانٛہہ پرٛژھنَس، خبر یہِ بَلایا آسان وٕچھان سٲری۔ وۄنۍ روٗدۍ زندگی منٛز منع اَسہِ زٕے چیٖز، OTT تہٕ OTP۔ بس، باقٕے گوٚو سورُے تقدیٖری مسلہٕ۔ أے گوٚژھُکھ وٕچھُن چون سُہ جنت گار بٕڈبب، کمال کیٛاہ۔ ییٚلہِ فِلم ٲس ونان 4 بجے لگان، سُہ اوس پننِسٕے گرس منٛز لۄکُٹ مۄکُٹ شکتی کپوٗر بنان۔ پتہٕ چھا لگان، تٔمِس اوس پوٗرٕ محلہٕ پتہٕ تلپہٕ شلہٕ کران، مگر ہیٖرو بننُک اوس تٔمِس دپان یہِ مظہرُک شوق۔ شکلہِ ڈاکوٕے باسان، مگر ہیٖرو۔ ہاے ارمان روٗدُس پتہٕ ییٚلہِ اَکہِ دۄہ پشہِ پٮ۪ٹھ لگٲوٕن وۄٹھ، تہِ کیٛاہ دوٚپُن، بہٕ حظ چھُس سُپر مین۔ برزٕلۍ تہِ رچوکھ نہٕ، تہِ اوسُس أرجن ژوٗر گوٚمُت۔ پتہٕ نَے سُپٲرِش آسہِ ہے تہٕ 3.5 رٮ۪تن اوس علاج چلان۔ بہرحال، تٔمۍ سٕنٛدۍ قصہٕ واقعہ کٔتۍ وَنہٕ؟ مےٚ چھُ یاد، اَکہِ دۄہ ووٚن مےٚ تٔمِس، دوٚپمَس، "ہے، ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ شوقا گوٚوُے یہِ ٹی وی یُک؟ ژٕ چھُکھ دَپان، بہٕ ہسا گُزارٕ سٲرٕے زندگی أتھۍ ٹی وی یَس منٛزٕے، یِمنٕے ڈرامن منٛز، یہِ کیٛاہ دِلچسپی چھے؟" سُہ اوس پانہٕ دوٗر اندیش نفر، جفاکش نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ، تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ یہِ ٹُپ، لالی پاپ۔ چون بٕڈبب ووت مےٚ اورٕ کامہِ تہٕ اَنہِ۔ دوٚپُن، اَتھ ہا چھِ مثال واریاہ، بہٕ دِمے ژےٚ لۄکُٹ مثال۔ یِمن ڈرامن منٛز یا یِمن فِلمن منٛز ییٚلہِ گریُک فرٛج چھِ کھولان، تَتہِ ہسا چھُ أنٛدرٕ نیران pizza, juice, cake, pastry, cold drink, ice cream, تمام چیٖز۔ پننِس گرس منٛز ییٚلہِ أسۍ فرٛج کھولان چھِ، تَتہِ کیٛاہ چھُ نیران؟ کالُک مونٛڈمُت اوٹ، رازما دالہِ دیٖگچہِ، زامہٕ دۄد، اوم دۄد، وقتس نیوٗلٕے ماز، تہٕ کُنہِ کُنہِ ساتہٕ اگر جاے یَلَے آسہِ، تیٚلہِ چھِ کلِر تہٕ پاے ژاک تہِ نیران۔